ہے، کسی کی کامیابی دیکھ کے اس کے اوپر بغض یا حسد مت پالو، کیونکہ یہ دنیا ہی شوق ہے۔ یہ شوق دنیا میں ہی ہوتے ہیں، آخرت میں ان شوقوں کا کوئی کام ہی نہیں ہے۔ یہ مکان، یہ دھن دولت، یہ زمین، یہ پیسے، یہ دنیا ہی رسم و رواج ہے، آخرت میں ان کا کوئی کام ہی نہیں ہے۔ یہ دیکھ کے کسی کے اوپر جادو منتر کرنا، تعویذ بنا کے ان کو بے قراری کروانا، ان کے اندر افراتفری کا ماحول بنانا، یہ انسانیت نہیں، یہ حیوانیت ہے جو آپ نے کیا ہے۔ کل جا کے آپ اس اللہ ذوالجلال کو کون سا جواب دو گے؟ یہ ماں اپنی روح سے اتنی زیادہ پریشان ہوئی ہے کہ اس کا روح اتنا تکلیف میں ہے کہ آپ اندازہ نہیں لگا سکتے ہو۔ ان سے جاننے کی کوشش کریں گے۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ موج، تُہٕنٛز داستان بوٗزِتھ گوٚوُس بہٕ پانہٕ حٲران، کیونکہ مےٚ پٮ۪ٹھ تہِ ٲسۍ یِم تٲویٖز آمٕتۍ کرنہٕ تہٕ مےٚ کُس حال اوس تَمہِ ساتہٕ گژھان، بہٕ کُس حال اوسُس تٔمِس پننہِ ماجہِ کران، سُہ زانٮ۪م پنُن پان۔ ییٚلہِ یہِ وُچھُم، یہِ چٲنۍ شکل چھا، یہِ چانہِ کورِ ہٕنٛز شکل چھا، بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ، لیکن اتھ منٛز چھِ چانٮ۪ن شُرٮ۪ن ہُنٛد ناو، یہِ مس، یہِ کیٛاہ تکلیٖف چھُو آز؟ تہٕ حظ، مےٚ حظ ہاے پریشر گژھان ہنٛگ تہٕ منٛگ۔ راتھ تہِ گٔیَس ڈاکٹرس تہٕ تٔمۍ دوٚپ، "ژےٚ چھُے نہٕ کِہیٖنۍ۔" اوترٕ گٔیَس ڈاکٹرس، تٔمۍ دوٚپ، "ژےٚ چھُے نہٕ کِہیٖنۍ۔" تَتہِ آسان نہٕ کِہیٖنۍ پریشر۔ گرٕ آسان، اَتہِ گژھان مےٚ ہاے پریشر۔ دوٚپ ژٕ ییٚتہِ پٮ۪ٹھ شہر، شہر پٮ۪ٹھ؟ شہر پٮ۪ٹھ۔ شہر گٔیَس، مےٚ دوٚپ، بہٕ گژھٕ دۄن تھَن، بہٕ گژھٕ ڈاکٹرس، توٗرۍ بہٕ وٲژٕس، مےٚ کھیوٚو سورُے کینٛہہ، مےٚ نہٕ پریشر کِہیٖنۍ۔ کیٛاہ چھُ أمِس، ییٚمِس اِنسانَس نہٕ کینٛہہ، ییٚمِس حیوانَس کیٛاہ چھُ یَژھان وَنُن؟ أسۍ چھِ منٛگان معٲفی، اگر کانٛہہ غلطی چھِ، تَتہِ دِیِن معٲفی۔ اگر اَسہِ کٲنٛسہِ ہُنٛد کھیوٚمُت چھِ کینٛہہ، کوٚرمُت چھِ کینٛہہ، تَتہِ دِتَن معٲفی۔ وۄنۍ چھِ اللہ تعالیٰ سَن، تٔمِس کَرِ اللہ تعالیٰ قہر ییٚمہِ دُنیا تہٕ تَمہِ دُنیا تہِ۔ بِلکُل۔ اگر کٲنٛسہِ سختی واتنایَن، سختی واتنایَن، أسۍ کیٛاہ وَنوس؟ اَسہِ تام چھُ یُتُے۔ تۄہہِ ما چھُو کٲنٛسہِ دُشمنی؟ اَسہِ چھُنہٕ کٲنٛسہِ سۭتۍ دُشمنی۔ أسۍ چھِ پانَے کِنۍ۔ کیٛاہ چھُو باسان، کیٛاہ چھُو باسان، یہِ تٲویٖز کرنُک مقصد کیٛاہ چھُ؟ تُہُنٛد یہِ عالیشان گرٕ وٕچھِتھ؟ یہِ چھُ زہر لُکن، زہر تیلان۔ یِم چھِ دَپان، یِموٕے اوٚن، یِموٕے کھیوٚو، أسۍ روٗدۍ پتھ۔ اَسہِ کیٛاہ کوٚر؟ أسۍ چھِ کران موٚزوٗرۍ مَشگت، پانہٕ کِنۍ پانَس کران دۄہَس راتَس کار، پانَس کماوان تہٕ کھٮ۪وان۔ لُکھ چھِ دَپان، یہِ اوٚن ژوٗرِ۔ وۄنۍ کیٛاہ چھُو تۄہہِ ییٚمِس نفرَس کیٛاہ چھُو یَژھان وَنُن؟ أمِس چھِ منٛگان أسۍ معٲفی، اگر غلطی چھِ، تَتھ دِ معٲفی۔ بیٚیہِ کیٛاہ ہٮ۪کوس ؤنِتھ؟ بوز حظ۔ بیٚیہِ ہٮ۪کوس نہٕ کینٛہہ ؤنِتھ۔ ژٕ چھُکھا یا ژٕ چھکھا؟ ژٕ چھُکھا یا ژٕ چھکھا؟ ژٕ رانٹس چھکھا یا ژٕ جانور چھُکھا؟ ژٕ گُپُن چھُکھا یا ژٕ حیوان چھُکھا؟ ژٕ ابلیس چھُکھا یا ژٕ شیطان چھُکھا؟